السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ تہٕ بصحت و سلامت۔ تہٕ آز چھَس بہٕ آمٕژ تۄہہِ برونٛہہ کَنہِ بیٛاکھ اَکھ ریسِپی ہٮ۪تھ، یۄس زَن واریاہ آسان تہٕ سَہَل چھِ رَننَس منٛز، یُس زَن وَندٕ ہاکھ چھُ۔ آ، بِلکُل، آز ہاوہو بہٕ تۄہہِ وَندٕ ہاکھ بہٕ کِتھ پٲٹھۍ چھَس رَنان، تہٕ کمنٹ ؤنۍزیو ضروٗری کہِ تُہۍ کِتھ پٲٹھۍ چھِو رَنان۔ چلو، ریسِپی کَرو سٹارٹ۔ تہٕ ییٚتٮ۪ن چھُ مےٚ نیوٗمُت ہاکھ، سُہ چھُ مےٚ اَصٕل پٲٹھۍ تھوٚومُت چھٔلِتھ۔ تہٕ بیٚیہِ نی مےٚ ییٚتٮ۪ن گَنٛڈٕ زٕ، یِم تھٲے مےٚ نِکرٲیِتھ۔ تہٕ وۄنۍ یَپٲرۍ چھُ تیٖل تہِ گوٚمُت تیار، تہٕ اَتھ منٛز ترٛاوہوکھ یِم گَنٛڈٕ۔ گَنٛڈٕ مۄکلٲے مےٚ یَتھ ترٛٲیِتھ، وۄنۍ ہاوہو بہٕ تۄہہِ اَتھ کیٛاہ چھُ کَرُن۔ تہٕ یِم چھِ تھوڑا فرٛاے کَرٕنۍ، یِم چھِ تَلٕنۍ، یِمَن چھُنہٕ برٛاوُن کَرُن کینٛہہ، یِم چھِنہٕ بَگار گَنٛڈٕ بَناوٕنۍ کینٛہہ، یِم چھِ برٛاوُن کَرٕنۍ۔ ییٚتٮ۪ن چھِ مےٚ موٚٹۍ موٚٹۍ نِکرٲمٕتۍ، یِم چھِنہٕ مےٚ تٔنۍ نِکرٲمٕتۍ کینٛہہ، کیٛازِکہِ ییٚلہِ یِم تیٖلَس منٛز پانَے چھِ گژھان، یہِ وٕچھِو تُہۍ، یِم چھِ پانَے یَلہٕ گژھان۔ تہٕ بیٚیہِ چھِ مےٚ یِمَن پیسٹ بَناوُن۔ سۭتۍ ترٛوو مےٚ رۄہنَس زٕ ترٛےٚ پھٔلۍ یَتھ، یِم ٲسۍ مےٚ سایڈَس تھٲومٕتۍ نِکرٲیِتھ۔ یہِ وٕچھِو تُہۍ۔ گَنٛڈٕ تہٕ رۄہَن کَرہون اَصٕل پٲٹھۍ أسۍ فرٛاے، نرم بَناوہون۔ اَمہِ سۭتۍ کیٛاہ چھُ گژھان، ییٚلہِ أسۍ گۄڈٕنٮ۪تھٕے گَنٛڈٕ فرٛاے چھِ أسۍ کَران، تٔلِنۍ چھِ أسۍ گَنٛڈَس گۄڈٕنٮ۪تھٕے دِوان، اَمہِ سۭتۍ چھُ اَسہِ گژھان، یُس تہِ کانٛہہ سیُن چھُ آسان، یَتھ نہٕ سوٗپ، یَتھ نہٕ رَس مۄٹان چھُ کِہیٖنۍ، یہِ گَنٛڈٕ چھُ تَمہِ خٲطرٕ ضروٗری یِوان استعمال کرنہٕ، تاکہِ اَمہِ سۭتۍ گژھِ تَمیُک رَس موٚٹ۔ ییٚتٮ۪ن اوس مرژٕوانٛگن ژوٚٹ اَسہِ بنوومُت، یُس تۄہہِ پَے چھو۔ اگر نہٕ تۄہہِ سُہ ولاگ چھُو وٕچھمُت، لِنک دِمہٕ بہٕ ڈِسکرِپشنَس منٛز، تہٕ سُہ ولاگ وٕچھزیو ضروٗری۔ مرژٕوانٛگن ژوٚٹ کِتھ پٲٹھۍ چھِ أسۍ بناوان، تہٕ سُہ چھُ وَنٛدٕ کٮ۪ن ژورَن رٮ۪تَن برابر أسۍ سِنٮ۪ن منٛز استعمال کران، تہٕ ژیٚٹٮ۪ن منٛز تہِ چھِ أسۍ یہِ یوٗز کران۔ ییٚتٮ۪ن ترٛٲے مےٚ لگ بگ مرژٕوانٛگنَس زٕ چمچہٕ۔ اَتھ منٛز چھُ اَسہِ رُہَن تہِ کوٚرمُت ایڈ۔ تہٕ ییٚتٮ۪ن ؤنِو تُہۍ وۄنۍ مرژٕوانٛگن چھِ زیادٕ۔ نہ، بِلکُل مرژٕوانٛگن چھِنہٕ زیادٕ کینٛہہ، یِم چھِ مٔدٕرۍ مرژٕوانٛگن، اَمہِ موٗجوٗب چھِ یِم پٮ۪وان ہنا زیادَے پہمتھ استعمالَس منٛز اَنٕنۍ۔ ییٚتٮ۪ن بَناوو أسۍ ہاکُک مسالہٕ۔ یہِ وٕچھِو تُہۍ، گَنٛڈٕ تہِ گٔے اَتھ سۭتۍ مِکس، رُہَن تہِ گوٚو اَصٕل پٲٹھۍ سافٹ۔ وۄنۍ دِمو اَتھ تھوڑا دَگ ہیوٗ، ییٚمہِ سۭتۍ اَتھ پیسٹ بَنہِ اَصٕل۔ اَمہِ پَتہٕ کیٛاہ مسالہٕ ترٛاوو أسۍ یَتھ، یہِ وٕچھِو تُہۍ۔ ییٚتٮ۪ن نیوٗ مےٚ بٲدیان، بٲدیان لگ بگ اَکھ چمچہٕ کَرٕ بہٕ اَتھ منٛز استعمال۔ یہِ چھُ لۄکُٹ چمچہٕ، اَمہِ سۭتۍ ترٛوو مےٚ ڈۄڈ، تہٕ اگر حِسابَن تُہۍ چمچہٕ أنِو برابر، تَمہِ سۭتۍ چھُ یہِ اَکھ چمچہٕ گژھان۔ تہٕ یِم بٲدیان تہِ رَلاوو أسۍ اَتھ مسالَس سۭتۍ۔ یُتھُے تُہۍ بٲدیان ترٛٲیِو اَتھ مسالَس، تہٕ اَمِچ خوشبوٗ چھِ الگٕے نیران، اَمیُک مُشُک چھُ زبردست آسان۔ تہٕ یَتھ دِمہٕ بہٕ اَصٕل پٲٹھۍ تٔلیُن۔ یہِ وٕچھِو تُہۍ، مسالہٕ گوٚو سون اَصٕل تیار۔ وۄنۍ ترٛاوٕ بہٕ لیٚدرِ اوٚڑ چمچہٕ تہِ کم لگ بگ چھِ یہِ لیٚدرِ ژٕمٕٹ ترٛٲومٕژ مےٚ اَتھ۔ یہِ چھِ اوپشنل، تُہۍ ترٛٲیِو یا نہ ترٛٲیِو، یہِ چھُ اوپشنل۔ مےٚ ترٛوو ییٚتٮ۪ن۔ تَتھ تہِ دِمو اَصٕل پٲٹھۍ تٔلیُن تہٕ بیٚیہِ ترٛاوو اَتھ وۄنۍ أسۍ حسبِ ذایقہٕ نوٗن، کَمہِ حِساب ٲسِو تُہۍ کھٮ۪وان۔ ییٚتٮ۪ن ترٛاوٕ بہٕ نوٗنَس زٕ چمچہٕ۔ تہٕ دِمہوس اَصٕل پٲٹھۍ تٔلیُن واپَس، یُتھ یہِ مسالہٕ پَینہِ یی اَصٕل، مسالہٕ بُننہٕ یی اَصٕل۔ یُتھُے یہِ تیٖل لاگہِ ترٛاوُن مسالہٕ، تہٕ اَمیُک مطلب گوٚو مسالہٕ آو تیار، گوٚو یہِ مسالہٕ اَصٕل پٲٹھۍ۔ یہِ وٕچھِو تُہۍ سایڈَس۔ مسالہٕ آو اَسہِ تیار کرنہٕ اَصٕل پٲٹھۍ۔ وۄنۍ یِمو أسۍ بیٚیِس پرٛوسیس کُن۔ وۄنۍ کیٛاہ چھُ اَسہِ کَرُن؟ یُس اَسہِ سایڈَس ہاکھ اوس تھوٚومُت، یہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز وارٕ وارٕ کٔرِتھ۔ بسم اللہ۔ ہاکھ مۄکلو ترٛٲیِتھ یَتھ منٛز۔ وۄنۍ دِمو أسۍ اَتھ تٔلیُن اَصٕل پٲٹھۍ۔ یہِ ہاکھ چھُ بۄن بۄن ترٛاوُن۔ یُس یہِ مسالہٕ چھُ اَتھ، یہِ کھالو أسۍ وارٕ وارٕ ہیوٚر اَمے تٔلِنہِ کہِ ذٔریعہٕ۔ یہِ وٕچھِو تُہۍ، تٔلِنۍ دِوان دِوان چھُ یہِ مصالہٕ کھالُن ہیوٚر تہٕ ہاکھ چھُ مِکٕس کَرُن اَتھ مصالَس سۭتۍ اَصٕل پٲٹھۍ۔ یہِ وٕچھِو تُہۍ، ہاکَس دیُت مےٚ تٔلیُن تہٕ تۄہہِ وَنہو بہٕ اَکٕے چیٖز، تۄہہِ سۭتۍ چھِ گُزٲرِش یِوان کرنہٕ تہٕ اگر تُہۍ یہِ ولاگ چھِو وٕچھان تہٕ چینل چھَو نہٕ سبسکرایب کٔرمٕژ وٕنیُک تام کینٛہہ، تہٕ مہربٲنی کٔرِتھ چینل کٔرِو سبسکرایب تہٕ بیل آیکن دبٲیزیو ضروٗری، تاکہِ ییٚلہِ تہِ کانٛہہ أسۍ نٔو ریسِپی بناوو، تۄہہِ تام واتہِ بر وقت نوٹفکیشن تہٕ تُہۍ تُلِو لطف تَمہِ ویٖڈیوُک۔ یہِ وٕچھِو تُہۍ، مصالہٕ گوٚو ہاکَس سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ وۄنۍ تھاوو اَتھ کینٛہہ ٹایمَس ٹھانٛڈ، 1-2 مِنٹَن، یوٚتام اَمیُک رَس نیرِ واپَس۔ ہاکَن ترٛوو آب، یہِ وٕچھِو تُہۍ۔ وۄنۍ چھُ یہِ آب تٔلنہِ ذٔریعہٕ شرٛپراوُن أتھۍ منٛز واپس۔ ہاکَس چھِ دِنۍ اَصٕل پٲٹھۍ تٔلِنۍ، یُتھ یہِ آب یُس اَتھ ہاکَس درٛاو، یہِ شرٛپہِ اَتھ واپس تہٕ تیٖل کَڑِ یہِ واپس تٔلنہِ زورٕ۔ یہِ وٕچھِو تُہۍ، لگ بگ آیہِ سٲنِس ہاکَس تٔلِنۍ دِنہٕ۔ یہِ وٕچھِو، مُشُک چھُ کِچنَس، تۄہہِ کیٛاہ وَنہو بہٕ، مُشُک کیٛاہ درٛاو یَتھ کِچنَس۔ خبر واریاہ چھِنہٕ سبزی کھٮ۪ن پَسنٛد کَران کِہیٖنۍ۔ وَندٕ ہاکھ چھُ واریاہ مَزٕدار گژھان۔ تُہۍ کٔرۍزیو اَکہِ لَٹہِ ٹرٛاے یِتھ پٲٹھۍ یہِ وَندٕ ہاکھ بَناوُن۔ یہِ چھُ واریاہ مَزٕدار ہاکھ گژھان۔ بیٚیہِ چھِ یہِ واریاہ آسان ریسِپی، اَتھ چھُنہٕ زیادٕ تام جام تہِ پٮ۪وان کَرُن کینٛہہ۔ 10 مِنٹَن یا 15 مِنٹَن منٛز چھِ یہِ ریسِپی تیار گژھان۔ تہٕ ییٚتٮ۪ن ترٛوو مےٚ لگ بگ آبَس اوٚڑ لیٖٹر یَتھ منٛز، تاکہِ اَمِکۍ یِم ہاکہٕ ؤتھٕر چھِ تھوڑا دٔری پَہمَتھ، یِم گژھن اَصٕل پٲٹھۍ نرم، یِم یِن سٮ۪ننہٕ اَتھ منٛز۔ تہٕ وۄنۍ تھاوٕ بہٕ اَتھ بیٚیہِ ٹھانٛڈ، تاکہِ گرٛٮ۪کہٕ زٕ ژور لَگن اَتھ، لگ بگ 5-6 مِنٹَن دِمہٕ بہٕ اَتھ گرٛٮ۪کھ، ییٚمہِ سۭتۍ سون ہاکھ واریاہ نرم گژھِ۔ 2-3 مِنٹ گٔے تہٕ ییٚتٮ۪ن دِژ مےٚ بیٚیہِ اَکہِ لَٹہِ نظر اَتھ، خبر ہاکھ چھا سیٚنیومُت کِنہٕ نہ۔ تہٕ ییٚتٮ۪ن وٕچھ مےٚ تہٕ ہاکھ چھُنہٕ پوٗرٕ سیٚنیومُت کِہیٖنۍ تہٕ رَس ہن تہِ چھَس بَڑٕ جان۔ تہٕ مےٚ تھوٚو اَتھ بیٚیہِ ٹھانٛڈ واپَس۔ بَس اَکھ چیٖز چھِ کَرٕنۍ، سِٹیٖم چھَنہٕ بِلکُل تھاوٕنۍ آسان سبزی کِہیٖنۍ، تاکہِ ییٚلہِ تہِ أسۍ سِٹیٖم چھِ تھاوان، سبزی سٲنۍ چھِ دٔر گژھان۔ 5 مِنٹ گٔژھِتھ گٔے سٲنۍ سبزی بِلکُل تیار۔ یہِ وٕچھِو تُہۍ، ریڈی ٹُو سٔرو چھو۔ تُہۍ ژۄچہِ سۭتۍ کھیٚیِو، تُہۍ بَتَس سۭتۍ کھیٚیِو، تۄہہِ پٮ۪ٹھ چھُ ڈِپٮ۪نٛڈ کران۔ مےٚ چھِ اُمید تۄہہِ آسیو أزِچ سٲنۍ یہِ ریسِپی ٹارِ کھٔژمٕژ۔ سٲنۍ یہِ ریسِپی کٔرِو پنٛنٮ۪ن رِشتہٕ دارَن تہٕ ٲشناوَن سۭتۍ شِیر تہٕ چینل تہِ کٔرۍزیو ضروٗر سبسکرایب۔ دِیِو اِجازت، مِلو بیٚیِس أکِس ریسِپی سۭتۍ۔ توٚتام تام بِہِو خۄدایَس حوالہٕ۔